اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ انشاءاللہ۔ یِتھ کٔنۍ زَن تۄہہِ پٔتمِس درسَس منٛز وٕچھوُ کہِ أسۍ ٲسۍ غیبتَس متعلق کَتھ کَران۔ غیبتَس متعلق یِتھ کٔنۍ زَن اَسہِ کَتھ کٔر، غیبتَس منٛز کُس عذاب چھُ، اِنسان کیٛازِ گژھِ غیبت نِش پَتھ روزُن، سٲنۍ ائمہ معصومیٖن، اہل بیت کیٛاہ چھِ وَنان اَتھ غیبتَس متعلق، تِم سٲری کٔرۍ اَسہِ بیان۔ اگر ژےٚ کٲنٛسہِ سُہ درس وٕچھنَے آسہِ، ڈِسکرِپشَنَس منٛز آسہِ تَمِچ لِنک، تُہۍ گٔژھۍزیو تور، سُہ درس وٕچھزیو ضروٗری۔ کیٛازِکہِ أزکِس سماجَس منٛز اگر أسۍ وٕچھو، آز چھُ غیبت عام اَسہِ گٔمٕژ۔ کیٛازِ، کِتھ کٔنۍ چھِ أسۍ غیبت کران، کۭژاہو طریٖقو چھِ أسۍ غیبت کران، سُہ ووٚن اَسہِ پٔتمِس درسَس منٛز۔ انشاءاللہ أزکِس درسَس منٛز تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز کرو أسۍ اَکھ اہم تذکراتَن ہٕنٛز ذِکِر کہِ اَکھ اِنسان کیٛازِ چھُ غیبت کران، وجہ کیٛاہ چھُ آسان؟ اگر بہٕ کٲنٛسہِ ہٕنٛز غیبت چھُس کران، وجہ کیٛاہ چھُ آسان میٲنِس غیبت کرنَس؟ اَتھ چھِ واریاہ وجہ کہِ اِنسان کیٛازِ چھُ کران کٲنٛسہِ ہٕنٛز غیبت۔ گۄڈٕنِچ کَتھ چھےٚ یہِ، گۄڈٕنیُک کَتھ، ییٚمہِ وجہ سۭتۍ اِنسان کٲنٛسہِ ہٕنٛز غیبت کران چھُ کہِ تسکیٖنِ قلب، میٲنِس دِلَس گژھِ سکوٗن میلُن۔ کیٛاہ مطلب؟ اگر بہٕ غلط چھُس، بہٕ چھُس بیٚیہِ سٕنٛز غیبت کران اَمہِ موٗجوٗب تاکہِ باقین باسہِ شیراز صٲب چھِ اَصٕل، ییٚمہِ سٕنٛز یہِ غیبت چھِ کران سُہ چھُ خراب۔ پَنُن پان بچاونہٕ خٲطرٕ چھُس بہٕ باقین ہٕنٛز غیبت کران، پننِس پانس پاکیزگی ہاونہٕ خٲطرٕ چھُس بہٕ بیٚیہِ سٕنٛز غیبت کران، یہِ ہاونہٕ خٲطرٕ کہِ بہٕ ہسا چھُس صحیح، بیٛاکھ چھُ غلط۔ تٔمۍ سٕنٛز غیبت کران، یا یہِ ہاونہٕ خٲطرٕ کہِ یِتھ کٔنۍ بہٕ چھُس گۄناہ کران، بہٕ یوت نہ چھُس نہٕ کران کِہیٖنۍ، بلکہِ بیٛاکھ تہِ چھُ یِم گۄناہ انجام دِوان۔ اَمہِ موٗجوٗب چھُ ہٮ۪کان اکھ اِنسان غیبت کٔرِتھ۔ دوٚیِم وجہ غیبت کرنُک کہِ اِنسان چھُ اَمہِ موٗجوٗب غیبت کران تاکہِ ییٚمہِ سٕنٛز بہٕ غیبت کرٕ، بہٕ چھُس کٲنٛسہِ نفرٕ سٕنٛز غیبت اَمہِ موٗجوٗب کران تاکہِ پنُن پان ہاوٕ بہٕ چھُس تھوٚد۔ پننہِ پانٕچ کمالات، پننہِ پانٕچ فضیلت ہاونہٕ خٲطرٕ چھُس بہٕ بیٚیہِ سٕنٛز غیبت کران۔ مثلاً، بہٕ چھُس ایگزامس منٛز 300 مارکس انان، مثلاً، 500 منٛز أنۍ مےٚ 300 مارکس۔ وۄنۍ چھُس بہٕ بیٚیہِ سٕنٛز غیبت، بیٚیہِ چھِ 450 أنۍمٕتۍ۔ بہٕ چھُس تٔمۍ سٕنٛز غیبت اَمہِ موٗجوٗب کران کہِ مےٚ ہسا أنۍ پننٮ۪ن زورن پٮ۪ٹھ، پننٮ۪ن طاقتن پٮ۪ٹھ أنۍ مےٚ 300 مارکس۔ تٔمۍ ہسا کوٚر نقل، أمۍ ہسا نیوٗ پیپر ژوٗرِ وغیرہ وغیرہ، اَمہِ موٗجوٗب أنۍ أمۍ 450۔ مثلاً، یِتھَے کٔنۍ چھِ أسۍ، وۄنۍ چھُس نہٕ بہٕ یِہوٚے وَنان، بلکہِ یِتھَے کٔنۍ چھِ أسۍ گۄناہ کران۔ مثلاً، پنُن پان تھوٚد ہاونہٕ خٲطرٕ چھِ أسۍ بیٚیہِ سٕنٛز غیبت کران۔ یِم چیٖز کٲنٛسہِ ہٕنٛز توہیٖن کرنہٕ خٲطرٕ، مثلاً، اگر مےٚ کانٛہہ بے عزت کرُن آسہِ، تَمہِ موٗجوٗبن چھُس بہٕ تٔمۍ سٕنٛز غیبت کران۔ مثلاً، فلٲنۍ غلام احمدن کٔر کانٛہہ غلطی، تٔمۍ سٕنٛز غیبت چھُس بہٕ اَمہِ موٗجوٗب کران کہِ غلام محمد گژھِ گژھُن سٲرسٕے گامس منٛز ذلیٖل، اَمہِ موٗجوٗبن چھُس بہٕ کران تٔمۍ سٕنٛز غیبت۔ یہِ چھُ اکھ وجہ کہِ کانٛہہ ذلیٖل کرنہٕ خٲطرٕ، کٲنٛسہِ ہٕنٛز توہیٖن کرنہٕ خٲطرٕ چھِ تٔمۍ سٕنٛز غیبت یِوان۔ ژوٗرِم چیٖز یُس غیبت کرنُک چھُ، سُہ چھُ حسد، ضد۔ مےٚ آسہِ کٲنٛسہِ ہُنٛد ضد، بہٕ چھُس لاگان تٔمۍ سٕنٛز غیبت کرنہِ۔ مثلاً، شیراز صٲبس چھِ غلام حسین صٲبس سۭتۍ یا کٲنٛسہِ محمد قاسم صٲبس سۭتۍ یا کٲنٛسہِ سۭتۍ تہِ لڑٲے چلان، جنگ چلان، ضد چلان، یُس زن آز سٲنِس کشمیٖرس منٛز زیادَے پہمتھ لبنہٕ چھِ یِوان۔ کٲنٛسہِ سۭتۍ چھِ ضد چلان، بہٕ چھُس بیٚیِس نفرس نِش گژھان، پننہِ کتھٕ ترٛاوان أتی، بہٕ چھُس لاگان غلام حسینٕنۍ، غلام نبیِنۍ، غلام کٲنٛسہِ ہٕنٛز تہِ غیبت أمِس نِش کرٕنۍ۔ اَمہِ موٗجوٗب کیٛاہ سا مےٚ چھِ تٔمِس سۭتۍ ضد، ییٚتَس گژھِ ییٚمِس فلٲنۍ شخصس نِش گژھٕ بہٕ باسُن صحیح، یُس ییٚمِس سۭتۍ مےٚ لڑٲے چھےٚ، سُہ گژھِ باسُن أمِس نِش خراب۔ کٔمِس سۭتۍ؟ کہِ بہٕ کرٕ تٔمۍ سٕنٛز غیبت، بہٕ وَنہٕ تٔمۍ سٕنٛز بُرٲیی، بہٕ وَنہٕ تٔمۍ سٕنٛدۍ سٲری عیوٗب و نقص، ییٚمہِ سۭتۍ سُہ باسہِ سُہ چھُ غلط تہٕ بہٕ باسہٕ بہٕ چھُس صحیح۔ پوٗنٛژِم کَتھ یۄس زَن آز کل سٲنِس معاشرَس منٛز زیادَے پہمتھ عام چھےٚ گٔمٕژ، تُہۍ وٕچھزیو یہِ کَتھ بوزنہٕ پَتہٕ وٕچھزیو تُہۍ پنٛنِس پانَس ہیٚزیو سام، کیٛاہ چھا أسۍ یہِ غلطی کران کِنہٕ نہٕ؟ چھا أسۍ اَمہِ طریٖقٕچ غیبت کران کِنہٕ نہٕ؟ وٕچھِو، کُنہِ جایہِ ییٚلہِ ژور، پانٛژھ، 10، 15، 20، 25 رِشتہٕ دار پانہٕ ؤنۍ سَمان چھِ، اَمہِ پَتہٕ چھِ اَتَس لَگان اَکھ، مثلاً، اَکھ أکِس اَسناونُک اَکھ کمپٹِشَن وَنو أسۍ۔ کیٛازِ اَسہِ چھِ اکثر آسان، زیادٕ پَہمَتھ چھِ یِم مسلہٕ گژھان خانٛدرَن پٮ۪ٹھ، کیٛازِ خانٛدرَن پٮ۪ٹھ چھِ سٲری یِم رِشتہٕ دار جمع گژھان۔ اَمہِ پَتہٕ چھِ لَگان اَکھ أکِس اَسناونُک یہِ کمپٹِشَن شروٗع۔ مثلاً، مےٚ چھُ آسان بٔڈۍ بب پَنُن، نانۍ پَنٕنۍ، دادٕ پَنُن، دادی پَنٕنۍ، کانٛہہ تہِ اگر مےٚ اَسناوُن آسہِ، بہٕ چھُس کیٛاہ کران؟ بہٕ چھُس نہٕ سۄ کَتھ استعمال کران، بہٕ چھُس نہٕ سُہ طریٖقہٕ استعمال کران کینٛہہ کہِ یُس جٲیِز آسہِ، بلکہِ کیٛاہ، بہٕ کرٕ کٲنٛسہِ ہٕنٛز نقل، اَسناوَکھ یِم، بہٕ وَنہٕ کٲنٛسہِ ہٕنٛدۍ عیوٗب، اَسناوَکھ یِم، بہٕ وَنہٕ کٲنٛسہِ ہٕنٛدۍ نۄقص، اَسناوَکھ یِم، یُس زَن سٲنِس معاشرَس منٛز آز عام چھُ گوٚمُت کہِ أسۍ چھِ یہِ اَسناونہٕ خٲطرٕ خۄدا ناراض کران۔ اگرچہِ خدا چھی ژےٚ پانے فرماوان قرآنِ کریٖمس منٛز، دپان چھی کہِ کٲنٛسہِ اسناونہٕ خٲطرٕ مےٚ مہ کر ناراض۔ مثلاً، ژےٚ چھُے اکھ بندٕ اسناوُن، امہِ خٲطرٕ پزی نہٕ ژےٚ خداے ناراض کرُن کِہیٖنۍ تہِ نہٕ۔ چلو، اگر أکِس محفِلہِ منٛز 50 نفر بِہِتھ چھِ، 50 نفرن منٛز چھُ اکھ نفر یُس کٲنٛسہِ ہٕنٛز بُرٲیی کران چھُ، کیٛاہ سُے اکھ نفر چھا خطاوار یُس یہِ بُرٲیی کران چھُ؟ نہ، بلکہِ أمِس أکِس سۭتۍ سۭتۍ چھِ ہُم 51 تہِ یِم خطاوار۔ قرآنِ کریٖمس منٛز پروردگار عالم فرماوان کہِ کینٛہہ نفر آسن تِم، یِم نماز تہِ آسن پران، روزٕ تہِ آسن تھاوان، حج، خُمس، پرٛٮ۪تھ کانٛہہ وٲجبات آسن انجام دِوان، تمہِ پتہٕ تہِ گژھن جہنمس۔ یِمن یی سوال کرنہٕ، "ہے، تُہۍ کیٛازِ گٔیِو جہنمس؟ تُہۍ ٲسِو اصلہِ کامہِ انجام دِوان، تُہۍ ٲسِو نیک کامہِ انجام دِوان، تیٚلہِ کیٛازِ گٔیِو جہنمس؟" دوٚپنس، "أسۍ ٲسۍ بُرٕ کامہِ والٮ۪ن ساتھ دِوان۔" وۄنۍ اگر کانٛہہ انسان بُرٕ کامہِ وٲلِس، یُس غلط کٲم کران آسہِ، تٔمِس دی ساتھ، تٔمِس تہِ چھُ عذاب تُلُن، تٔمِس ترٛاوِ نہٕ خۄدا پگاہ یَلہٕ کِہیٖنۍ تہِ نہٕ۔ اَمہِ موٗجوٗب، ہے، ژےٚ موقعہٕ اوسُے، ژٕ ہٮ۪کہٕ ہاکھ أمِس مومِن بٲے سُنٛد دِفاع کٔرِتھ، ژےٚ کیٛازِ کوٚرُتھ نہٕ أمۍ سُنٛد دِفاع؟ لہذا گُزٲرِش چھُس کران، اگر کانٛہہ، العیاذ باللہ، خۄدا نہٕ کرنٲیِن، یا اگر کانٛہہ کٲنٛسہِ ہٕنٛز غیبت کران آسہِ، سُہ تہِ روٗزِن اَمہِ نِش پتھ۔ تہٕ اگر کانٛہہ یہِ غیبت بوٗزِتھ اسان آسہِ، مزٕ آسہِ تُلان اَتھ غیبت بوزنس، سُہ تہِ روٗزِن اَمہِ نِش پتھ۔ کیٛازِ پگاہ نہ آسہِ نہٕ أمِس غیبت کرن وٲلِسٕے یوتن عذاب کینٛہہ، بلکہِ یُس غیبت بوزان آسہِ تہٕ تَمیُک دِفاع آسہِ نہٕ کران کِہیٖنۍ، تٔمِس تہِ چھِ اَمہِ کتھِ ہُنٛد عذاب تُلُن۔ چھےٚ یِم کتھ، ییٚمہِ وجہ سۭتۍ اکھ انسان غیبت ہٮ۪ژان چھِ کرُن۔ مثلاً، مےٚ کٔر کانٛہہ غلطی، اَمہِ پتہٕ چھِ مےٚ فِکرِ تران کہِ یۄس مےٚ غلطی کٔر، یہِ ہسا لٔج کٲنٛسہِ شخصس پتہ، کٲنٛسہِ نفرن وٕچھ میٲنۍ یہِ غلطی یا کٲنٛسہِ نفرس لٔج ییٚمہِ غلطی ہٕنٛز پتہ۔ مےٚ چھُ پتہ کہِ سُہ ہیٚیہِ وۄنۍ میٲنۍ یہِ غلطی فاش کرُن۔ سُہ ہیٚیہِ وۄنۍ میٲنۍ یہِ غلطی فاش کرُن۔ بہٕ کیٛاہ چھُس کران؟ تٔمِس برونٛٹھ چھُس نیران، لاگان چھُس تٔمۍ سٕنٛدۍ فاش، تٔمۍ سٕنٛدۍ، مطلب، اگر نہٕ تٔمۍ غلط کامہِ کرِمَژ تہِ آسن، لاگان چھُس بہٕ تِم کامہِ تٔمۍ سٕنٛز وَننہِ۔ اَتھ چھُ وجہ، اَتھ چھِ زٕ کامہِ گژھان۔ ہم چھُس بہٕ تٔمِس پٮ۪ٹھ تہمت دِوان، ہم چھُس بہٕ تٔمۍ سٕنٛز غیبت کران۔ اگرچہِ مےٚ پتہ ٲس، مےٚ ٲس غلطی کٔرمٕژ، سُہ کرِ گۄناہ، سُہ کرِ میٲنۍ غیبت، البتہ بہٕ چھُس تٔمِس برونٛٹھ لاگان بیٛاکھ اکھ گۄناہ کرُن، تٔمۍ سٕنٛز غیبت کرٕنۍ۔ کیٛازِ؟ اَمہِ سۭتۍ ترِ فِکرِ، بہٕ ییٚلہِ تٔمۍ سٕنٛدۍ عیب وَنہٕ، لُکھ وَنَن، "ہے، وٕچھ، شیراز صٲبَن ہے ؤنۍ راتھٕے أمۍ سٕنٛدۍ سٲری عیب، آز ؤنۍ وۄنۍ ہُمۍ۔" اَتھ چھُ ذٔریعہ وجہ، ہُمۍ ؤنۍ ییٚمۍ سٕنٛدۍ، ییٚمۍ ؤنۍ ہُمۍ سٕنٛدۍ، تہٕ لُکَن باسہِ شیراز صٲبٕے چھُ صحیح، یہِ بیٛاکھ نفر چھِ غلط۔ اَمہِ موٗجوٗبَن، پَنُن پان بچاونہٕ موٗجوٗبَن چھُ اَکھ اِنسان ہٮ۪وان غیبت کرٕنۍ۔ تہٕ اَکھ ٲخری یُس چھُ، سُہ چھُ افسوٗسُک۔ مثلاً، مےٚ اگر کانٛہہ گۄناہ کوٚر، مےٚ اگر کانٛہہ غلط کٲم کٔر، بیٛاکھ نفرا آو، أمۍ ووٚن، "ہے، تۄہہِ چھُوا پتہ، شیراز صٲبن ہسا کٔر آز فلٲنۍ غلط کٲم۔" مےٚ چھُ افسوٗس گژھان شیراز صٲبس پٮ۪ٹھ، شیراز صٲبن کوٚر آز فلٲنۍ حرام کٲم دِژٕن انجام۔ اگرچہِ یہِ کٲنٛسے پتہ ٲس نہٕ، مےٚ ووٚن گۄڈٕنِکسٕے درسس منٛز، توے ووٚن مےٚ، اگر سُہ کٲنٛسہِ درس وٕچھنَے آسہِ، گۄڈٕ وٕچھزیو سُہ درس، پتہٕ وٕچھزیو تَمہِ پتہٕ یہِ۔ مےٚ ووٚن گۄڈٕنِکسٕے درسس منٛز کہِ اہل بیت سٲنۍ چھِ وَنان، سۄ کَتھ ظٲہِر کَرٕنۍ یۄس نہٕ کٲنٛسہِ پَتہ آسہِ، سون راز فاش کَرُن، سون راز فاش کَرُن۔ اگرچہِ خۄداے چھِ سٲنِس رازَس پَردٕ تھاوان، اگرچہِ خۄداے چھِ سانٮ۪ن گۄنہَن پَردٕ تھاوان، ژےٚ تہِ پَزی پَردَے کَرُن۔ تَوَے چھِ وَنان، اگر ژٕ کٲنٛسہِ ہُنٛد یہِ پَردٕ تھوٚد تُلَکھ، أتھۍ چھِ وَنان غیبت۔ گوٚو، اگر مےٚ کانٛہہ غلط کٲم کٔر، بیٚکۍ نفرس چھِ پتہ کہِ شیراز صٲبن ہسا کٔر کانٛہہ حرام کٲم دِژٕن انجام۔ یہِ گوٚو بیٚیہِ شخصس نِش، دوٚپُن، "ہے، افسوٗس چھُ مےٚ گژھان شیراز صٲبس پٮ۪ٹھ، شیراز صٲبن ہا دِژ آز فلٲنۍ حرام کٲم انجام، شیراز صٲبن ہا دِژ آز فلٲنۍ حرام کٲم انجام۔" گوٚو، اتس چھِ یہِ میون گۄناہ ظٲہِر کران۔ یہِ تہِ چھُ اکھ قصے غیبت، یُس زن اسہِ اکثر اوقاتن چھِ آز سرزد گژھان۔ نفر زٕ چھِ بیٚہوان اکھ أکِس نِش، برٛونٛہہ کِنۍ درٛاو کانٛہہ ترٛیٚیِم شخص، بس وُنہِ چھُ آسان سُہ ہوکُن نیران، اَسہِ چھِ آسان تٔمۍ سٕنٛز دناسیری لٲجمٕژ، ہے، یہِ اوس فلٲنۍ دۄہ فلٲنۍ کٲم کران، فلٲنۍ دۄہ فلٲنۍ کٲم کران، یُس زن سٲنِس معاشرس منٛز یہِ غیبت عام گٔے۔ اگرچہِ اَسہِ فِکرِ تران چھُنہٕ کِہیٖنۍ کہِ أسۍ چھِ غیبت کران، مگر تَمہِ پتہٕ چھُ یہِ غیبتسٕے منٛز شُمار یِوان کرنہٕ۔ لہذا پرٛٮ۪تھ کٲنٛسہِ عزیٖزس، پرٛٮ۪تھ کٲنٛسہِ مومِن بٲیِس، مومِن بیٚنہِ، ماجٮ۪ن، کورٮ۪ن، تمامن چھُس یہِ گُزٲرِش کران کہِ بٔچتو اَمہِ غیبت نِش۔ غیبت چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ توٚتام بخچو نہٕ خۄدا، ییٖتِس کالس نہٕ سُہ بخچو، ییٖتِس ییٚمہِ سٕنٛز أسۍ غیبت کرو۔ ؤلِو وٕچھو وۄنۍ پننِس پانس، کیٛاہ أسۍ ما چھِ کٲنٛسہِ ہٕنٛز غیبت کران؟ گوٚو، اَمہِ غیبت نِش پتھ روزُن چھُ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ وٲجِب۔ اَمہِ غیبت نِش خیال کرُن کہِ بہٕ ما چھُس غیبت کٲنٛسہِ ہٕنٛز کران، بہٕ ہا چھُس کتھٕ کران، خبر یہِ ما چھےٚ غیبتس منٛز شُمار یِوان کرنہٕ۔ مےٚ آو وٕنۍ کینٛہہ کتھ، خبر یہِ ما چھِ غیبتس منٛز شُمار یِوان کرنہٕ۔ مےٚ آو وٕنۍ کٲنٛسہِ ہٕنٛز کانٛہہ کتھ، خبر یہِ ما چھےٚ غیبتس منٛز شُمار یِوان کرنہٕ۔ انشاءاللہ دعا کرو خدایس کُن کہِ خداوند عالم بپاسِ حضرت عباس علیہ السلام، چونکہ آز چھےٚ ولادت حضرت عباس علیہ السلام، تمہِ موٗجوٗب انون وسیلہٕ حضرت عباس علیہ السلامٕے رچھِ امہِ غیبت نِش، کہِ یہِ غیبت دِمو نہٕ انجام۔ اکھ عہد کرو خدا صٲبس سۭتۍ کہِ یہِ غیبت دِمو نہٕ انجام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھُس کران کہِ تۄہہِ عزیزن آسن سٲنۍ یہِ ویڈیو پسند یِوان۔ اگر پسند آو، تیٚلہِ چھُ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھےٚ سٲنۍ چینل احکام دین سبسکرایب تہِ کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھُ بیل آیکن تہِ دباوُن، تاکہ یُس تہِ کٲنٛسہِ لیٹسٹ ویڈیو اپلوڈ کرو، واتہِ تۄہہِ عزیزن تامتھ سارنٕے برونٛٹھ۔ السلام، خدا حافظ۔